دپان، یِم قٲد خانن اندر چھِ بند آمٕتۍ کرنہٕ، یا اللہ، تِم کرُکھ حض آزاد۔ ربا سون امیر اعلیٰ محترم عبدالرشید داودی صٲب کرُن حض آزاد۔ ربا، اسہِ کرناو، اسہِ ہاو تٔمۍ سُنٛد دیٖدار۔ ربا، أسۍ چھِ منٛگان، از کرتن سُہ آزاد۔ ربا، از کرتن سُہ آزاد۔ ربا، محترم داودی صٲب کرتن آزاد۔ تٔمِس سۭتۍ یِم تہِ باقٕے قٲدی چھِ، یا اللہ، تِم تہِ کرُکھ حض آزاد۔ ربا، تِم تہِ کرُکھ حض آزاد۔ ہر کانٛہہ قٲدی کرُن آزاد۔ ربا، أسۍ چھِ منٛگان آسمٲنی آفاتو نِش نجات، زمینی بلیاتو نِش نجات، ناگہٲنی آفاتو بلایو نِش نجات۔ ربا، اسہِ کٔرزِ وقتِ ٲخر سہل تہٕ آسان، وقتِ ٲخر کٔرزِ سہل تہٕ آسان۔ سون خٲتمہٕ کٔرزِ ایٖمانس پٮ۪ٹھ، سون خٲتمہٕ کٔرزِ صحیح عقیٖدس تہٕ صحیح یقیٖنس پٮ۪ٹھ۔ ربا، بیٚیہِ کر سانٮ۪ن امواتن مغفرت، حاضر امواتن مغفرت، یِمن نہٕ کانٛہہ ناو ہٮ۪نس سُم تِمن تہِ کر مغفرت۔ یا اللہ، اگر بند چھِ آزاد کرُن، آزادی چھِ ترقی درجات کر، غریق رحمت کرُن، پننہِ شفاعت سۭتۍ کٔرزٮ۪کھ مالا مال، پننہِ رحمت سۭتۍ کٔرزٮ۪کھ مالا مال، مشرف کٔرزٮ۪کھ بدیدارِ خود، مشرف کٔرزٮ۪کھ بدیدارِ محمد رسول اللہ بشفاعت تکبیرات۔ اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔